السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں پٹن ایریا کے بارے میں، جہاں پہ ایک مسجد تعمیر کی گئی ہے اور وہاں پہ 17-18 سالوں سے نماز نہیں پڑھی گئی ہے۔ ہاں دوستو، اس بندے کا یہ کہنا ہے، 12 مہینے میں ایک مہینے میں اس میں نماز پڑھی گئی تھی اور وہ مہینہ تھا رمضان۔ اس میں کتے جو ہے وہی بیٹھ رہے ہیں اس مسجد میں۔ استغفر اللہ۔ دوستو، پہلے ہم اس ویڈیو کو دیکھتے، آپ کو اس ویڈیو میں سب کچھ سمجھ میں آ جائے گا۔ اس سے پہلے آپ سبھی سے میری یہی گزارش ہے، مہربانی کر کے چینل کو ضرور سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ چلو دوستو، پہلے ہم اس ویڈیو کو دیکھتے، اس کے بعد ہم بات کرتے ہیں۔ چھُس بہٕ فی سبیل اللہ ویڈیو بناوان اور یہِ کیٛازِ گوس بہٕ مجبوٗر بناونہٕ خٲطرٕ۔ اور یُس تُہۍ یہِ مسجد وٕچھان چھِو، یہِ چھِ محلہٕ مسجد اور اَتھ پٮ۪ٹھ آو شیٚیہِ لٹہِ خواب وٕچھنہٕ۔ اور یہِ چھِ محلہٕ مسجد، یہِ چھِ خام سیرٮ۪ن ہٕنٛز مسجد اور پٹنس اندر، اور اتھ پٮ۪ٹھ آو شیٚیہِ لٹہِ خواب وٕچھنہٕ اور توے گوس بہٕ یہِ ویڈیو بناونہٕ خٲطرٕ مجبوٗر۔ اور وادی کشمیرس منٛز چھِ اکثر یِوان قبرستانن سۭتۍ کھلواڑ لبنہٕ یا مسجدن سۭتۍ کھلواڑ لبنہٕ، اور یہِ چھِ نٮ۪ماز گژھان۔ اور اتھ مسجد سۭتۍ گوٚو یوٗت کھلواڑ، یوٗت کھلواڑ، اور 2005 پٮ۪ٹھٕ 2022 تانۍ کوٚر اتھ ہوٗنیو راج۔ اتھ منٛز گٔے ہوٗنۍ دٲخل اور کٲنٛسہِ کوٚر نہٕ امیُک تلاش۔ اور ییٚمہِ ساتہٕ وِزِ وِزِ امہِ خٲطرٕ پیش قدمی آو کرنہٕ اور تِمن آو وننہٕ کہِ اتھ کٔرِو مسجد تعمیٖر، اور اتھ کوٚر نہٕ کٲنٛسہِ غور۔ أکۍ مُفتی صٲبن ووٚن مےٚ، دوٚپُن، "یہِ مسجد کر تعمیٖر اور بہٕ دیٛاناوے پونٛسہٕ۔" اور تٔمۍ مُفتی صٲبن ووٚن، "کُنہِ تہِ صوٗرتس منٛز چھِ اتھ مسجدِ منٛز نٮ۪ماز قٲیِم کرٕنۍ۔" اور بیٚکہِ مُفتی صٲبن ووٚن کہِ تا روزِ قیامت روزِ یہِ مسجدٕے اور اتھ ہیٚکہِ نہٕ پننہِ جایہِ کانٛہہ ڈٲلِتھ۔ اور أڑۍ چھِ بناوان اتھ دُکان اور أڑۍ چھِ بناوان اتھ بلڈنگ۔ اور کم سے کم 17 ؤرین کوٚر ہوٗنیو راج۔ اور یُس تُہۍ یِم ہوٗنۍ چھِو وٕچھان اتھ مسجدِ منٛز، اور یہِ چھِ خام سیرٮ۪ن ہٕنٛز اور چار دیوٲری منٛز، اور اندر چھِ ہوٗنۍ اتھ، اور یِم ہوٗنۍ تُہۍ وٕچھان چھِو۔ اور یہِ وادی کشمیرس منٛز ما آسہِ یہِ کھلواڑ گژھن وول اور یا گژھان ما آسہِ۔ اور یہِ گوٚو خوابس منٛز گٔے امِچ کہانی تبدیٖل۔ اور گۄڈٕنیُک خواب اور لاسٹ خواب کرٕ بہٕ بیان۔ اور شےٚ خواب آیہِ اتھ پٮ۪ٹھ وٕچھنہٕ۔ اور گۄڈٕنیُک خواب، اور آسمانہٕ وژھٕ کنہِ اور تِمن کنٮ۪ن اوس بلاسٹ گژھان اور پتہٕ اوس نار ہٮ۪وان تِمن۔ اور یُس یہِ خواب وٕچھن وول چھُ، أمۍ سُنٛد ناو ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ، یہِ کُس چھُ یہِ خواب وٕچھن وول۔ اور تِمن کنٮ۪ن آسہٕ بلاسٹ گژھان، آسمان پیٚیہِ کنہِ، ہیوٚتُن پتہٕ تِمن کنٮ۪ن نار۔ اور تمہِ پتہٕ آو طوٗفان، اور ییٖژ کٔر أمۍ طوٗفانن پکڑ، ییٖژ کٔر أمۍ پکڑ، أمۍ نی زٔمیٖن منٛز کُلۍ اَنٛد ہٮ۪تھ نٮ۪بر کٔڑِتھ، اور ییٖژ ٲس اتھ طوٗفانس سپیڈ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔